اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، اُمید چھِ کہِ تُہۍ ٲسِو گرِ سٲری اَصٕل پٲٹھۍ۔ پٲنٛژمہِ جمٲژ ہٕنٛز شُرۍ کَڑَن پَنٕنۍ کٲشِر کِتاب۔ آزُک سبق چھِ ماحول۔ ماحول گوٚو سٲنۍ أنٛدۍ پوٚک۔ بُترٲژ، بُترٲژ چھِ وَنان زٔمیٖنَس۔ أنٛدۍ پوٚک، یُس اَسہِ أنٛدۍ أنٛدۍ چھِ آسان چیٖز، کُلۍ کُج یا کانٛہہ چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ، أسۍ چھِ وَنان أنٛدۍ پوٚک گوٚو أنٛدۍ أنٛدۍ۔ ماحول، ماحول گوٚو ییٚتیُک آب، ہوا، کُنہِ جایہِ ہُنٛد آب، ہوا، کُلۍ کِتھ چھِ، جاناوار کِتھ چھِ روزان، اِنسان کِتھ چھِ، تَتیُک چھِ وَنان، تَتھ چھِ وَنان تَتیُک ماحول۔ زُو زٲژ، زُو زٲژ گٔے زِندٕ چیٖز، یَتھ أسۍ وَنان چھِ لِوِنٛگ تھِنٛگٕز۔ گاسہٕ کھاو، گاسہٕ کھاو چھِ وَنان تِمَن جاناوار یِم صرف کُلٮ۪ن پٮ۪ٹھ یِم چیٖز چھِ وۄتھان، تِمَے چھِ کھٮ۪وان، ماز واز چھِنہٕ کھٮ۪وان کِہیٖنۍ۔ ماز کھاو، ماز کھاو گٔے تِم جاناوار یِم صرف مازٕے یوت کھٮ۪ن، تِم چھِنہٕ گاسہٕ کھٮ۪وان کِہیٖنۍ، تِم چھِنہٕ پَن کھٮ۪وان کِہیٖنۍ، تِم چھِنہٕ کُلٮ۪ن ہٕنٛدۍ چیٖز کھٮ۪وان کِہیٖنۍ، تِم چھِ ڈایریکٹ کھٮ۪وان مازٕے۔ کھٮ۪نہٕ ہانکل، کھٮ۪نہٕ ہانکل گٔے، اَتھ چھِ وَنان فُڈ چین۔ تُہۍ سوٗنٛچِو، یہِ اَسہِ چھِ گَرِ آسان گاو، گاو چھِ کھٮ۪وان گاسہٕ۔ گاسہٕ ییٚلہِ گٲو کھیوٚو، سُہ روٗد زِنٛدٕ، سُہ چھِ اَسہِ پَتہٕ دۄد دِوان، أسۍ چھِ چٮ۪وان تٔمۍ سُنٛد دۄد یا تٔمۍ سُنٛد ماز چھِ کھٮ۪وان۔ یہِ چھِ اَکھ بَناوان یہِ چین ہِش، اَتھ چھِ وَنان کھٮ۪نہٕ ہانکل۔ توازُن، توازُن گوٚو روزُن برابر۔ تبٲہی، تبٲہی، خۄدا رٔچھِن بربٲدی۔ یِم ٲسۍ کینٛہہ نٔے لفظ۔ سانہِ یَتھ بُترٲژ پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان۔ دَپان، یَتھ سٲنِس زٔمیٖنَس پٮ۪ٹھ چھِ بے شُمار زُو زٲژ روزان۔ بے شُمار لِوِنٛگ تھِنٛگٕز چھِ یَتھ أرتھَس پٮ۪ٹھ روزان۔ بُترٲژ گٔے زٔمیٖن، یَتھ أسۍ أرتھ وَنان چھِ۔ یِمَن سارنٕے زُو زٲژَن ہُنٛد زِنٛدٕ روزُن چھُ تیٚلہِ مُمکِن، ییٚلہِ بُترٲژ پٮ۪ٹھ صاف ہوا، صاف آب تہٕ صاف أنٛدۍ پوٚک آسہِ۔ دَپان، زِنٛدٕ چیٖز ہیٚکَن ییٚلہِ زِنٛدٕ روٗزِتھ، چاہے زِنٛدٕ چھِ آسان، پٕلانٛٹٕس تہِ چھِ آسان، اینِمٕلٕز تہِ چھِ آسان۔ یِم لِوِنٛگ تھِنٛگٕز ہیٚکَن تیٚلی زِنٛدٕ روٗزِتھ، یہِ ہوا، اَکھ گژھِ آسُن ہوا صاف، یہِ گژھِ نہٕ خراب آسُن کِہیٖنۍ، بیٚیہِ گژھِ آسُن صاف آب تہٕ بیٚیہِ صاف أنٛدۍ پوٚک۔ خۄدا رٔچھِن، اگر پُلوٗٹِڈ ہوا آسہِ، أسۍ چھِ کُنہِ ساتہٕ زالان چھِ نار، اَتہِ چھِ نیران سُہ دٕہ، اگر أسۍ سُہ چٮ۪وان چھِ، تَمہِ سۭتۍ کیٛاہ چھِ، اَسہِ چھِ گژھان دَم، تَمہِ سۭتۍ ہیٚکہِ اِنسان مٔرِتھ۔ یا فیکٹرٛیَن منٛز چھِ نیران موٚکُر دٕہ، تَمہِ سۭتۍ چھِ ماحول گژھان خراب، تَمہِ سۭتۍ ہوا گژھان خراب، تَمہِ سۭتۍ چھِ أسۍ ہٮ۪کان بٮ۪مار پٮ۪تھ، تَمہِ سۭتۍ ہیٚکہِ اِنسان پَتہٕ مٔرِتھ تہِ یا کانٛہہ تہِ جاناوار۔ صاف آب، بیٚیہِ گژھِ آب آسُن صاف، آب گژھِ نہٕ گنٛدٕ آسُن کِہیٖنۍ۔ آب کِتھ کٔنۍ چھُ گنٛدٕ گژھان؟ أسۍ چھِ ترٛاوان گنٛدگی آبَس منٛز، تَتہِ چھِ وۄتھان، پَتہٕ چھِ وۄتھان تِم مَچھِ یا سُہ خراب آب چھُ گژھان، سُہ موٚکُر آب چھُ آسان۔ تَمہِ سۭتۍ سُہ اگر أسۍ چٮ۪مو، تَمہِ سۭتۍ ہیٚکہِ بٮ۪مار گٔژھِتھ۔ یا اَتھ آبَس منٛز چھِ کینٛہہ زُو زٲژ، تِم تہِ چھِ اَمہِ سۭتۍ مَران۔ یا أسۍ چھِ ترٛاوان اَکھ کانٛہہ یا کانٛہہ چیٖز آبَس منٛز، تَمہِ سۭتۍ چھِ یِم مَران۔ بیٚیہِ گژھِ آسُن صاف أنٛدۍ پوٚک، یُس اَسہِ أنٛدۍ أنٛدۍ جاے چھِ، سُہ گژھِ آسٕنۍ صاف۔ أسۍ چھِ ترٛاوان کاغذ أنٛدۍ أنٛدۍ، أسۍ چھِ ژھۄٹھ ترٛاوان، أسۍ چھِ باقٕے چیٖز ترٛاوان، تَمہِ سۭتۍ چھِ وۄتھان سُہ گنٛدگی تہٕ مَچھِ چھِ وۄتھان، تَمہِ سۭتۍ تہِ ہیٚکہِ اِنسان مٔرِتھ، تَمہِ سۭتۍ چھِ بٮ۪مارِ لَگان، پَتہٕ چھِ ہٮ۪کان مٔرِتھ اِنسان یا کانٛہہ تہِ جاناوار، یِتھَے کٔنۍ باقٕے جاناوار، یِتھ کٔنۍ اِنسانَس چھِ بٮ۪مارِ لَگان، یِتھَے کٔنۍ چھِ باقٕے جاناوارَن لَگان بٮ۪مارِ، تِم تہِ ہٮ۪کَن مٔرِتھ۔ ہوا، آب تہٕ أنٛدۍ پوٚک، أنٛدۍ پٔکۍ زُو زٲژ چھِ سون ماحول بَناوان۔ دَپان، کُنہِ جایہِ ہُنٛد، اَتہِ کیُتھ ہوا چھُ، اَتہِ کیُتھ آب چھُ، اَتہِ کیُتھ أنٛدۍ پوٚک چھُ، أنٛدۍ پٔکۍ کِتھۍ زُو زٲژ چھِ، کٕم لِوِنٛگ تھِنٛگٕز چھِ روزان، کِتھۍ پٕلانٛٹٕس چھِ روزان، کِتھۍ اینِمٕلٕز چھِ روزان۔ تہٕ اَتہِ چھِ وَنان اَمہِ جایہِ ہُنٛد ماحول، سُہ چھُ بَناوان اَمہِ جایہِ ہُنٛد ماحول۔ زُو زٲژ چھِ اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان۔ یِم لِوِنٛگ تھِنٛگٕز چھِ، یِم چھِ اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان۔ تہٕ أسۍ وٕچھو، یِتھ کٔنۍ اگر نہٕ اَسہِ پٕلانٛٹٕس آسَن کینٛہہ، یِم پٕلانٛٹٕس کھٮ۪وان چھِ اینِمٕلٕز، تہٕ تِم مَرَن تَمہِ سۭتۍ۔ یِم پَتہٕ ڈایریکٹ یِم ماز چھِ کھٮ۪وان، تِم ہٮ۪کَن پَتہٕ تِم تہِ مٔرِتھ۔ تَوَے چھِ یِم چھِ ڈِپٮ۪نڈٮ۪نٛٹ اَکھ أکِس پٮ۪ٹھ، زُو زٲژ چھِ آسان اَکھ أکِس پٮ۪ٹھ دارمدار تھاوان۔ أسۍ چھِ ژوٗنٛٹھ، بَتہٕ، ٹھوٗل، ماچھ، دۄد تھٔنۍ، ماز، ژامَن، مٮ۪وٕ، مٲج بیتَر کھٮ۪وان۔ دَپان، أسۍ چھِ کھٮ۪وان یِم چیٖز، ژوٗنٛٹھ چھِ کھٮ۪وان، ٹھوٗل چھِ کھٮ۪وان، مٲج چھِ کھٮ۪وان، دۄد چھِ کھٮ۪وان، یا تھٔنۍ، ماز، ژامَن، مٮ۪وٕ، باقٕے چیٖز چھِ کھٮ۪وان۔ دَپان، یِم سٲری چیٖز کَتہِ چھِ یِوان؟ ہنا سوٗنٛچِو۔ دَپان، تُہۍ سوٗنٛچِو تھوڑا، أسۍ اگر ماز چھِ کھٮ۪وان یا ٹھوٗل چھِ کھٮ۪وان یا بَتہٕ چھِ کھٮ۪وان یا بیٚیہِ کانٛہہ چیٖز چھِ کھٮ۪وان، کانٛہہ تہِ چیٖز چھِ کھٮ۪وان، یہِ چیٖز کَتہِ آو؟ اگر أسۍ سونٛچو، أسۍ چھِ وَنان، یا چھِ أسۍ پٕلانٛٹو پٮ۪ٹھ کھٮ۪وان، نَتہٕ چھِ کانٛہہ جاناوار ماران، مگر تِم جاناوار تہِ چھِ پٕلانٛٹٕز کھٮ۪وان۔ یِم سٲری چیٖز چھِ اَسہِ أنٛدۍ پٔکۍ کُلۍ، جانوَر تہٕ جاناوار دِوان۔ دَپان، یِم سٲری چیٖز، چاہے ماز کھٮ۪کھ، ٹھوٗل کھٮ۪کھ، بَتہٕ چھِ کھٮ۪وان، مٮ۪وٕ چھِ کھٮ۪وان، یا چھِ یِم کُلیو پٮ۪ٹھ وَسان۔ نَتہٕ چھِ یِم اَسہِ أنٛدۍ أنٛدۍ کُلۍ چھِ، یا کُلۍ دِوان، نَتہٕ چھِ دِوان جانوَر۔ جانوَر گٔے گاو، کٔٹ، کَٹھ، باقٕے۔ یِم گٔے جانوَر۔ جاناوار گٔے، یِتھ کٔنۍ أسۍ وَنان چھِ وٕڑوٕنۍ، یِمَن پَکھ آسہِ، تِمَن چھِ وَنان جاناوار۔ یا جاناوار ٹھوٗل کُس چھِ دِوان؟ سُہ چھِ دِوان کۄکَر۔ تہٕ یِم چھِ یِمَے دِوان۔ آزُک سبق اوس اوٚتُے تام۔ اللہ حافظ۔